مہراز تہٕ مہرِنۍ چھِ سنسکرت لفظ، کیاہ چھُ؟ ییٚتہِ چھُ واریاہ گٲرن ہُنٛد اسہِ توٚرمُت، واریاہ چھُ اسہِ مِکسٕڈ، یہِ تہِ چھُ مِکسٕڈ کلچرس منٛز اکھ چیٖز، یہِ ٲسۍ ونان اصلی گٲر مہراز تہٕ مہرِنۍ، اسہِ چھُ ونُن اصلی ناکیت تہٕ منکوہا، ناکیت وۄنۍ چھُ پیٚوان عرفس منٛز ونُن، یُس چیٖز عام آسہِ گوٚمُت عرفس منٛز پیٚوان ونُن بازے، فرماوان سُے لڑکہٕ کٔرزن پننہِ لڑکی ہٕنٛدِ خٲطرٕ ناکیہ تسلیم، مہراز پسند، یُس لڑکہٕ کیُتھ آسہِ، یُس ہا رۄپیہِ وول آسہِ، مےٚ کُن تھٲیزیو تھیار، ییٚمِس ہا زٕپور مکان آسن، یُس ہا رُشوت کھٮ۪وان آسہِ، پتہٕ دِ چانہِ کورِ مار صُبحس تہِ تہٕ شامن تہِ، یُس ہا خانٛدرٕ پتہٕ شیٚیے رٮ۪تۍ پنٕنہِ خانٛدارنہِ دِ طلاق، انا للہ و انا الیہ، یُس ہا ژورے رٮ۪تہِ چانہِ کورِ ژھٕنۍ کٔرِتھ، مےٚ چھِ لڑکی کران فون، بہٕ تہِ چھُس اکھ لۄکُٹ ذمہٕ دار ییٚمہِ قومُک، مےٚ چھِ لڑکی کران فون، دوٚپُن میانہِ خٲطرٕ کر تہٕ دُعا، مےٚ دوٚپُس کیاہ دٔلیٖل، دوٚپُن ژور ؤری ووت مےٚ مالنہِ، کٔژ ؤری، مےٚ دوٚپمَس وجہ، دوٚپُن مِٹھٲے چھِ نہ حظ اَنان سٔتمہِ دُہۍ ٲٹھمہِ دُہۍ، اَنان چھا کٔژمہِ دُہۍ، سٔتمہِ دُہۍ ٲٹھمہِ دُہۍ دَہہِ دُہۍ چھِ نہ مِٹھٲے اَنان پانہٕ ؤنۍ، دوٚپُن میانیو گرِکیو تہِ أنۍ مِٹھٲے، سۄ ٲس کَم پَہم، کیاہ ٲس، دوٚپُن یِہوے مسلہٕ بَڑیو، آز گٔے مےٚ ژور ؤری مولوی صٲب مالنے، نہ چھُم پرژھنٕے کانٛہہ، نہ چھُم کَتھٕے کران کانٛہہ، یَتھ قومَس منٛز یِژھ حالت آسہِ مِٹھٲے کَم گژھنَس پٮ۪ٹھ یہِ کوٗر ژورَن ؤرۍیَن مالنہِ تھاونہٕ، تَتھ قومَس کَریٛا پَنٕنہِ رحمتُک نزوٗل پَروَردِگار، کَرِ سا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا. وقال الله تعالى في مقام اخر، بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم، تنكح المرأة لأربع، لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك، او كما قال عليه الصلاة والسلام، رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي، رب زدنا علما، سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين.
تو نے سمجھایا مقام آرزو رمز طلب، تو نے سمجھایا مقام آرزو رمز طلب، تیرے سجدوں نے دکھایا ہے کمال بندگی، تیرے سجدوں نے دکھایا ہے کمال بندگی، ہے وقار آدمیت تیرا آئین وفا، تو نے زندہ کر دیا پھر دل میں احساس خودی۔ رب سندین بے شمار حمد و ثنا، حمد و تعریف سوت، درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم۔ دنیا اندر پریت اک انسان یژھان مے گژھ آسن دنیاوی حفاظت بے دینی حفاظت، بڑے خاموشی سان اس اور یہ تمس ات جائے مل تھی، یل قرآن حدیث آسی ون پڑھن تت حکم تت گس روزن خاموش، اس شور لاگے یاد گس تھاون یہ اللہ تعالیٰ کرن سورہ حامیم سجدہ مز بیان، شور لاگن ول تم یمو نرانس پہ اس ایمان اونمت، یمن قرآنس پہ ایمان تمن آمت تر ڈائریکشن دن تر چیز ون کس چیز گوبر تھزو یاد تو بزرگ فرمان و عیدا قر القرآن بیل قرآن مجید آسی ون پڑن فستم او پس ازو یہ بوزن و انستو بیزو روزن خاموش، کس چیز گئی گڈنک چیز کیا چھو فستم او یزو، دویم چیز و انستو بیزو روزن خاموش، تل تھزو امید لعلکم ترحمون، تل تھزو امید اللہ کر تک جمز پہ پن رحمت نزول۔ ون اگر شور لاگو یہ کہند شیو چھو یمو نے ایمان اس اونمت، یمو نے تم تس ون تر کت کچ کت تھی تھزو یاد گڈنچ کت تم ون وقال الذین کفروا لا تسمعوا لهذا القرآن، کافر اس ون گڈنچ کت لا تسمعوا لهذا القرآن، یہ قرآن ادو نو بوزن، یہ قرآن ادو نو بوزن، ربن کیا ون یہ ازو بوزن، کافر کیا اس ون یہ ازو نو بوزن کیا، نمبر اک ربن کیا ون و انستو تو روزو خاموش، ہم کیا اس ون والغو فی تو ازو لاگن ام سات شور، کیا ازو لاگن شور کس کت گئی تریم استمن ام تل مراد لعلکم تغلبون تاکہ تہی کافر یو غالب، تہی کافر یو یمو تہ ون تر کت ربن دیت ترین کتن تریو کتو سی جواب، ربن ون بہ کرو پن رحمت نزول مگر شرط چھ چیز اخیل قرآن آس پرن یون تہ بن زو بودن ول تہ بن زو خاموشی اختیار کرن ول، رب کرو پن رحمت نزول، یل رب کر پن رحمت نزول تت جماعت روزہ ہم تہ غم روزہ اللہ کرن یت جماعت پن رحمت نزول، آمین یا رب العالمین۔ صلی اللہ علیہ وسلم تم گچھو اس تہ منگن کیا گچھو منگن دعا، اسن ونن دعا مکریو البت اسچ ونن امام اسچ پنن حاجات مقتدین چھ پنن حاجات، اسلامن ون یم ہیکن گبر مول بدوار یا بدوار پرسیت کمن ہمسائن یارن دوستن رشتہ دارن، مگر غریب تھزو یاد بستی ہن آج پرسن سارنی مگر غریبن نہ کہین پرسن چھا غریبن چھا پرسن، مگر فرموک سا دعوت چھ بدترین دعوت یت مز امیر نی اوت یہ پرسن غریب ین کرن نظر انداز، سا دعوت چھن صحیح دعوت
غریب یم بستی مز آسن تم گچھن تھاون پریارٹی بیسن پہ لفظ تھو مین یاد تم گچھن تھاون ترجیحاتی بنیادن پہ گڑ گ سوزن غریب سی کار تیل بنے چین دعوت اسلامی دعوت سنت دعوت نت اگر چے بڑن نڈن یوت پرس یہ مولوی صب امس پرس بہ یہ افسر صب امس پرس بہ یہ بوڑ مہنیو امس پرس بہ غریبس پرسن کی فرمو بدترین دعوت گئی ولی یت مز امیر نیوت یہ پرسن غریب ین کرنا نظر انداز سفرم بدترین دعوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ژندروار گئی من رخصتی بموار یا بدوار ہیکن یم پان ون دعوت کر ہمساین یارن دوستن غریبن رشتہ دارن مگر مے کن تھزو توجہ کت تھزو یاد اصلی گوس یمن دون باچن گڈنت گژھن پانے ون ملاقات بسو تو سنت ہچنا بیسو مسل فکر تارن یمن دون باچن یل پانے ون کیا گس تہو پتہ ملاقات کیا گو تہو ملاقات تارن فکر تہو با ادب مچھن زیادہ وضاحت کرنی ضرورت یعنی یم زبات یل پانے ون گچھن نزدیک یل زبات گچھن پانے ون ام پت گس کرن بی دو دعوت یس گڈنی کے دو ون چاسن رخصتی گسنے اش دعوت کرن سچن اصلی اشریعتن ہشنامس سچ اس کشیر مز بنیومت رواج کیا بنیومت مگر دو کھ دو گس ہچن کیاز گس ہچن ونی آئی آثار قیامت تہ برونہ کن آثار قیامت آئی برونہ کن اگر ون تہ روزن کشیر ہند مسلمان بے خبر یہ چھا جان جان چھا کن ہچن چھ ہچن چھ کیاز ہچنسنی چھ مول ہچنی چھ اللہ تعالی ہس پسند ہچناون والے آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم یل چھ دشوے قسمک حقوق نکھوالنک چھ طاقت چھ چھ مہر دنک تہ طاقت چھ چھ وٹھل کرنک تہ طاقت چھ چھ جسمانی طور تہ طاقت چھ کرز نکاح نکاح سد کیا دی پروردگار فانہ اگز للبصر واحسن للفرج یمن چشمن کری جھکاو عطا پروردگار یعنی یم چشم بچنے گناہ نش نکاح سر بچنے چشم کم نش گناہ نش بی کیا کری واحسن للفرج بی کر چان شرم گاس حفاظت پروردگار اگر تو زانن ول چھو بہ پاو یاد یوت تو چھو زانن ول بہ پاو یاد تن چھو نامت مئی ازمن لے ما بین لیہ و ما بین رجلی یس مے امتیو اندر دی ضمانت فرماون محمد رسول اللہ صلی اللہ علیہ وسلم یس مے امتیو منز دی ضمانت بہز تھاوے وٹھن دون درمیان یستان وٹھن دون درمیان یس ایزا اک تھاوے بہ یہ حفاظتس مز بیس رانن دون درمیان آزا سچ تھاوے بہ حفاظتس مز امیک مطلب گو زیو تو شرم گا تھاوے بہ حفاظتس اندر پروردگار محمد رسول اللہ صلی اللہ علیہ وسلم سن ذریعہ بشارت بوزناون یمس زی پیٹھ آسی کنٹرول یمس شرم گاس پیٹھ آسی کنٹرول یس پن زیو تھائی حفاظتس اندر یس پن شرم گاہ تھائی حفاظتس اندر فرماون ازمن لوہ الجنہ تمس چھسو بہ دون جنت ضمانت کس چھس دون جنت ضمانت محمد رسول اللہ صلی اللہ علیہ وسلم شرم گاہ کم سی ملان حفاظت یل نکاح کرو شرم گاہ کم سی ملان حفاظت نکاح کرن سی اوے پز نہ لیٹ کرن نکاح کی اس کرن چتجی وہر مز پن بچی نکاح من کرن پانچ ترہ وہر پنن بچین نکاح پنن لڑکن نکاح کشیر اندر چھ کلکولیشن گوبر مین تھاون یاد کشیر من چھ ان لیکس not in hundreds not in thousands but in lakhs کشیر من چھ عام سروے کرن کشیر من چھ لچھن من تمن لڑکن تہ لڑکین ہن تعداد یمن عمر چھ گمس وار یا برونٹ یعنی یمن عمر چھ گمس قریبن 70 کچھ چھ گمس عمر 70 وری یمن نکاح چھ یوان کرن کیاز یم چھ پراڑن گڈ گژھ بنن سون لڑکہ افسر گڈ گژھ بنن سان لڑکی افسر یم چھ افسرلی پراڑن یم چھ دپن گڈ گژھ سانس لڑکس ہائی کلاس بزنس گژھن اسٹیبلش یہ لڑکہ گژھ رتس زینن گڈ لاکھ روپیہ امس لڑکی گژھ میلن
کُس سا افسر، سٲری ہیٚکہِ نہٕ افسر ٲسِتھ، مےٚ ہیوٗ زٔمیٖندار تہِ ہیٚکہِ ٲسِتھ کانٛہہ، مےٚ ہیوٗ مٔزوٗر تہِ ہیٚکہِ ٲسِتھ کانٛہہ، ییٚلہِ سٲری ژھانڈن افسرٕے یوت تیٚلہِ میلہِ نہ سارنٕے کورٮ۪ن میلیٛاہ تیٚلہِ پردٕ پوٗشی میلیٛا، کَتہِ ہیٚکہِ میٖلِتھ، کُنہِ ساتہٕ ہیٚکہِ مٔزوٗر تہِ ٲسِتھ، یہِ ٲسۍزیو نہٕ وٕچھان، دیٖن آو برونٛٹھ کُن، اخلاق آو برونٛہہ کُن، دیٖندار علی محمد صٲب واپَس یہِ زِ ژےٚ چھی یہِ کَرٕنۍ، ہاں فرماوان ییٚمہِ ساتہٕ دیٖندار میلیو، دیٖندار آسہِ لٔڑکہٕ دیٖندار آسہِ لٔڑکی، فورن کٔرۍزیو پَنُن پان وفادار پیش، یہِ ژھٲڑزیو نہٕ چھُت تہٕ کرٛہُن، یاد تھٲیزیو، اگر زیادٕ کَلَس کوٚشوٕ تیٚلہِ کیٛاہ چھُ یِوان، خوٗن، یہِ چھُ بہٕ کٲشِر پٲٹھۍ کَتھ تارَن فِکرِ، کورِ کیٛازِ چھِ گٔمژٕ 40 ؤرِش، اَتھ منٛز چھُ مٲلِس ماجہِ تہِ قصوٗر، اَتھ منٛز چھُ پِترَن تہِ قصوٗر، اَتھ منٛز چھُ بایَن بیٚنٮ۪ن تہِ قصوٗر، یِم چھِ ژھانڈان نَسا وۄنۍ چھَس یہِ کٔمی، وۄنۍ چھَس یہِ کٔمی، وۄنۍ چھَس یہِ کٔمی، دیٖنی طور چھُنہٕ وٕچھان کٕہٕنۍ، نٮ۪ماز چھا پَران، ریش چھُ سا، گۄڈو ہیوٚر چھُ سا یَزار، کَلَس پٮ۪ٹھ چھےٚ سا ٹوٗپۍ، وٕنۍ اَگر بوزن کَتھ پٮ۪ٹھ میٖڈیاہَس پٮ۪ٹھ دَپن وٕچھ مولوی صٲب کیٛاہ چھُ وَنان، ژٕ سونٛچکھ پنٛنہِ اٮ۪نٛگلہٕ، بہٕ سونٛچہِ دیٖنی اعتبار، مےٚ نِش گوٚو سُے لٔڑکہٕ قابلہِ قبوٗل یُس باریش آسہِ، ییٚمِس گۄڈو ہیوٚر یَدار آسہِ، یُس پانٛژھ وقت نٮ۪ماز گُزار آسہِ، یُس تِلاوت کَرَن وول آسہِ، یُس باحیا آسہِ، یُس با اخلاق آسہِ، یُس با شرم آسہِ، کیٛازِ مےٚ چھُ فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلمہن، سُے لٔڑکہٕ کٔرۍزن پنٛنہِ لٔڑکی خٲطرٕ مہراز پسنٛد، مےٚ ووٚن کٲشُر لفظ مہراز، نَتہٕ کیٛاہ چھُ وَنان، نا کیٛاہ، اَصلی لفظ کیٛاہ چھُ، نا کیٛاہ، لٔڑکی ہُنٛد لفظ کیٛاہ چھُ، منکوٗہا، لٔڑکی چھِ وَنان منکوٗہا، لٔڑکَس کیٛاہ چھُ وَنان، نا کیٛاہ، مہراز تہٕ مہرِن چھِ سنسکرت لفظ، کیٛاہ چھُ، ییٚتہِ چھُ واریاہ غٲرَن ہُنٛد اَسہِ توٚرمُت، واریاہ غٲرَن ہُنٛد توٚرمُت، واریاہ چھُ اَسہِ مِکسٕڈ، یہِ تہِ چھُ مِکسٕڈ کَلچَرَس منٛز اَکھ چیٖز، یہِ ٲسۍ وَنان اَصلی غٲر مہراز تہٕ مہرِنۍ، اَسہِ چھُ وَنُن اَصلی ناکے تہٕ منکوٗہا، ناکے تہٕ، وۄنۍ چھُ پٮ۪وان عُرفَس منٛز وَنُن، یُس چیٖز عام آسہِ گوٚمُت عُرفَس منٛز پٮ۪وان وَنُن بازے، فرماوان سُے لٔڑکہٕ کٔرۍزٮ۪ن پنٛنہِ لٔڑکی ہِنٛدِ خٲطرٕ ناکیہ تسلیٖم، مہراز پسنٛد، یُس لٔڑکہٕ کیُتھ آسہِ، یُس ہا رۄپیہِ وول آسہِ، مےٚ کُن تھٲیزیو تھیار، ییٚمِس ہا زٕ پور مکان آسن، یُس ہا رُشوَت کھٮ۪وان آسہِ، پَتہٕ دِ چانہِ کورِ مار صُبحس تہِ تہٕ شامَن تہِ، یُس ہا خانٛدرٕ پَتہٕ 6 رٮ۪تۍ پنٛنہِ خانٛدارنہِ دِ طلاق، اِنا لِلہ وَ اِنا اِلیہ، یُس ہا 4 رٮ۪تہِ چانہِ کورِ ژھٕنۍ کٔرِتھ، مےٚ چھِ لٔڑکی کَرَن فون، بہٕ تہِ چھُس اَکھ لۄکُٹ ذِمہٕ دار ییٚمہِ قومُک، مےٚ چھِ لٔڑکی کَرَن فون، دوٚپُن میٛانہِ خٲطرٕ کَر تہٕ دعا، مےٚ دوٚپُس کیٛاہ دٔلیٖل، دوٚپُن 4 ؤری ووت مےٚ مالنہِ، کٔژ ؤری، مےٚ دوٚپمَس وجہ، دوٚپُن مِٹھٲے چھِنہٕ حظ اَنان 7 دۄہ 8 دۄہ، اَنان چھا، کٔژمہِ دۄہہِ، 7 دۄہ 8 دۄہ 10 دۄہ چھِنہ مِٹھٲے اَنان پانہٕ ؤنۍ، دوٚپُن میٛانیو گَرِکیو تہِ أنۍ مِٹھٲے، سۄ ٲس کَم پَہَم، کیٛاہ ٲس، دوٚپُن یِہوٚے مَسلہٕ بَڑیو، آز گٔے مےٚ 4 ؤری مولوی صٲب مالنے، نہ چھُم پِرٛژھنٕے کانٛہہ، نہ چھُم کَتھٕے کَران کانٛہہ، یَتھ قومَس منٛز یِژھ حالت آسہِ مِٹھٲے کَم گژھنَس پٮ۪ٹھ یہِ کوٗر 4 ؤرۍ یَن مالنہِ تھاونہٕ، تَتھ قومَس کَریٛا پنٛنہِ رحمتُک نزوٗل پَروَردِگار، کَرِ سا تَتھ قومَس کَریٛا پَنُن کَرَم نٲزِل پَروَردِگار کَریٛا، مگر اگر دیٖندار آسہِ، دیٖندار کَریٛا یِژھ بد حرکت کَریٛا، دیٖندار کَریٛا یِژھ کبی حرکت کَریٛا، اَوَے فرمو اِسلامَن ییٚلہِ ژٕ پنٛنہِ کورِ ہِنٛدِ خٲطرٕ لٔڑکہٕ کَرِہن پَسنٛد، سُہ وٕچھزٮ۪ن سُہ چھا دیٖندار، سُہ وٕچھزٮ۪ن سُہ چھا دیٖندار، مگر گوٚبرٕ مٲلِس تہِ آو وَننہٕ، ییٚلہِ ژٕ لٔڑکی ژھانٛڈنہِ گژھکھ، ژٕ کیُتھ وٕچھہن یہِ گَرٕ کیُتھ گژھِ آسُن، کورِ مٲلۍ سُنٛد گَرٕ کیُتھ، کَمزورٕے ٲستَن، شانہٕ پٲرُک مُسلمان ٲستَن کَمزورٕے، مگر اگر دیٖندار آسہِ کوٗر پَسنٛد کٔرۍزٮ۪ن، یہِ وٕچھزِنہٕ شَکَل کِژھ چھَس، یہِ وٕچھزِنہٕ مکان کیُتھ چھُس، یہِ وٕچھزِنہٕ مال کیُتھ چھُس، یہِ وٕچھزِنہٕ آنٛگُن کیُتھ چھُس، یہِ وٕچھزِنہٕ مول ما چھُس، بازے چھِ آز کَران اِنکار،
گوٚبرا بیٚیہِ ہسا پتھر ییٚمِس تریش لگہِ سُہ چے پانے بیٚیہِ ہسا پتھر بیٚیہِ ہسا گوٚبُر میون پتھر فرماوان ییٚمِس تریش لگہِ سُہ ژھانڈِ پانے انشاء اللہ فرماوان کہِ آز چھِ منٛزٕ انکار کران أمِس ہسا چھُ مول کاندٕرۍ کٲم کران اتہِ کرو نہٕ أسۍ کینٛہہ أمِس ہسا چھُ مول نایہِ منٛز پنُن دۄہ گُزاران سُہ ہسا چھُ ناو چلاوان أتھۍ پٮ۪ٹھ چھُ پنُن گُزر بسر کران امیُک مطلب گوٚو یُس ناو چلاوان وول آسہِ یُس کاندٕرۍ کٲم کران وول آسہِ یُس میٲنۍ پٲٹھۍ صُبحن مزوٗرۍ نیران وول آسہِ أمۍ سٕنٛز کوٗر چھنہٕ رِشتس قٲبِل کِہینۍ تتہِ چھا یی وننہٕ آمُت تُہۍ وُچھزیو زٲژن تتہِ چھا یی وننہٕ آمُت تتہِ چھا یہِ وننہٕ آمُت تُہۍ وُچھزیو مکانن تتہِ چھا یہِ وننہٕ آمُت تُہۍ وُچھزیو مالہٕ دولتس تتہِ چھا یہِ وننہٕ آمُت تُہۍ وُچھزیو جایدادس تتہِ چھا یہِ وننہٕ آمُت تُہۍ وُچھزیو دینارس تتہِ چھا یہِ وننہٕ آمُت تُہۍ وُچھزیو أمِس کیاہ چھُ سوشل سٹیٹس أمِس وُچھزیو سمٲجی طور کیاہ چھُس وزن سمٲجی طور زن آسہِ نہٕ کٲنٛسہِ وزن أمِس زن آسہِ نہٕ سماج کران تسلیٖم کینٛہہ مگر سماج ما چھُ معیار معیار چھُ قال اللہ معیار چھُ قال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو ان اللہ لا ينظر الى صوركم ولا اموالكم ولكن ينظر الى قلوبكم واعمالكم رب چھُنہٕ وٕچھان تُہنٛدٮ۪ن صوٗرتن نہ تُہنٛدِس مالس رۄب چھُ وٕچھان أمۍ سُنٛد دِل چھا صحیح أمۍ سٕنٛز عمل چھا صحیح اگر کورِ مول اوس باعمل پتہٕ ٲسۍتن ناو چلاوان وول پتہٕ ٲسۍتن بوٗٹس پالِش کران وول پتہٕ ٲسۍتن زٔمیٖندار یُتھُے ٲسۍتن گوٚبرٕ مول تہِ یُتھُے ژےٚ دیٖندار گرٕ میوٗلٕے چاہے کورِ مول آسہِ گوٚبرٕ مول آسہِ ژٕ کیاہ کَرکھ کٲم فزوجوا أمِس کٔرزٮ۪ن پنٕنۍ کوٗر حوالہٕ أمِس کٔرزٮ۪ن پنُن یہِ اولاد حوالہٕ أتھۍ نِکاحس کَری برکت عطا ذاتِ پاکہِ حضرتِ اللہ جلش کٕہٕنۍ پرواے چھُنہٕ اتھ اندر چھُنہٕ کٕہٕنۍ مسلہٕ اگر دیٖندار آسہِ دیٖندٲری اندر چھُ اللہ تعالیٰ ہن چانہِ تہٕ میانہِ خٲطرٕ تھٲمٕژ برکت گوٚبرا أسۍ پرو پنٕنۍ بانگ تہٕ دِمو جواب یہِ چھُ آسان تتھ بانگہِ دیُن جواب یتھ پٮ۪ٹھ نٮ۪ماز پرو أسۍ پرو پانہٕ بانگ تٔتھۍ بانگہِ دِمو جواب تٔتھۍ پٮ۪ٹھ پرو نٮ۪ماز انشاء اللہ فرماوان کہِ یُس دیٖندار نِکاح آسہِ دیٖندار نِکاحس چھُ برکت کران عطا ذاتہِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ میانیو عدیٖدو میانیو شفیٖقو یُس وٕنکیٚنس یتھ دُنیاہس اندر چھُ یُس وٕنکیٚنس یتھ دُنیاہس اندر چھِ زیادٕ تی نظرِ گژھان کالہٕ نِکاح صُبحن تضاد یہِ چھُ امہِ موٗجوٗب کہِ بُنیٲدی طور چھُ اسہِ دیٖن کوٚرمُت پننیو گرو منٛز نظر انداز أسۍ چھِ دُنیاہس أسۍ چھِ دیٖنارن أسۍ چھِ درہمن دِوان ترجیح اس لیے چھِ اتھ سِلسِلس اندر کیاہ گژھان نِکاح گژھان کمزور رِشتہٕ گژھان کمزور بہٕ کرٕ مۄختصر دیٖندارس چھِ پتہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم آو رِشتہٕ جوڑن وٲلۍ سٕے دی جنت ذاتہِ پاکہِ حضرت اللہ یُس رِشتہٕ ژٹن وول آسہِ تٔمِس فرمو جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو لا يدخل الجنت قاطع رحم رِشتہٕ ژٹن وٲلِس دی نہٕ جنت پروردگار پتہٕ ٲسۍ تنس ریش تہِ پتہٕ ٲسۍ تن اہل الحدیث ونان پانس پتہٕ ٲسۍ تن حنفی ونان پانس پتہٕ ٲسۍ تن شافی ونان پانس اگر رِشتہٕ ژٹن وول بنیو تیٚلہِ دِیس نہٕ جنت ذاتہِ پاکہِ حضرت اللہ جل جلالہ جل شانہ ٲخری آیس اندر یِمن کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن رۄب کرن بیان یا ایُہ الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا بھایی مانو کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ چھُ دۄشوے دیٖندار دیٖندارن چھُ وننہٕ یِوان یُس نِکاح برونٛٹھ چھُ پانہٕ ؤنۍ کوٚمِٹمنٹ تہٕ ایٚگریمنٹ کوٚرمُت قولُک قرار کوٚرمُت عہدُ پیمان کوٚرمُت سُہ کٔرزیو پوٗرٕ یُس پانہٕ ؤنۍ قولُک قرار چھُ کوٚرمُت کتھ باتھ چھُ کٔرمٕژ سُہ کٔرزیو پوٗرٕ ییٚلہِ پنٕنۍ قولُک قرار کٔرِو پوٗرٕ تیٚلہِ دِیوٕ یورٕ رۄب انعام یُس لہ لکُم اعمالکُم اعمالن کٔرِو اصلاح پروردِگار ویک پھر لکُم ذنوٗبکُم بیٚیہِ کٔرِو گۄنہن مغفرت پروردِگار ومن یُطع اللہ و رسوله فقد فاز فوزا عظیما یُس اطاعت کٔرِو رۄبس اطاعت کٔرِو رسول اللہ صلی اللہ علیہ وسلمس تٔمِس دِیوٕ بٔڑ کامیٲبی پروردِگار رۄبہ یتھ نِکاحس کر کامیٲبی عطا یِمن کر مودت عطا یِمن کر محبت عطا یِمن کر خیر عطا یِمن کر بلٲیی عطا یِمن کر امُن عطا یِمن کر شانتی عطا